وۄنۍ یہِ چھُنہٕ جویِنٕے کران کانٛہہ۔ یہِ کوٚر جویِن۔ السلام علیکم۔ جگر چھا ٹھیٖک یار؟ جعفر فیاض پویٹری ونان، السلام علیکم سر۔ وعلیکم السلام۔ یارا ٹھیٖک چھُکھا؟ تابش نواب کریٹر جگر۔ بٹ نوید، السلام علیکم سر۔ وعلیکم السلام بوے۔ آروش ولاگز چھِ وَنان، السلام علیکم جناب، ٹھیٖک؟ بس یارا ٹھیٖک، ژٕ بوزناو۔ پرنس پرویز چھُ وَنان، کیسے بوے بَتہٕ کھیوتھا؟ کیسا بوے بَتہٕ کھیوتھا؟ آ، بَتہٕ کھیوٚو یارا، ژٕ کھیوٚوتھا؟ پرنس، بس ٹھیٖک۔ جعفر صٲب چھُ وَنان، سر کَتہِ چھُ روزان؟ یارا بہٕ چھُس کۄپوارِ روزان، ژٕ کَتہِ چھُکھ روزان؟ اویس JBL چھُ وَنان، میری لِنک کمیونٹی ٹیب میں ڈالو ویڈیو کی۔ اوکے ڈِیَر، ژٕ کٔرۍ زِ مےٚ پَتہٕ میسیج تہٕ۔ کیٛاہ سا جگر چھا ٹھیٖک؟ کڑک اینڈ مازا وَنان، بس ٹھیٖک یارا، ژٕ بوزناو، ژٕ چھُکھا ٹھیٖک؟ جعفر صٲب چھُ وَنان، بھائی آپ کے سبسکرائبرز کتنے ہیں؟ بوے، مےٚ چھِ 10K گژھن وٲلۍ، تھوڑا چھِ کم وۄنۍ۔ Your WhatsApp number. Prince Parvez کیٛاہ کران؟ بس یارا لایو، بیٚیہِ کیٛاہ؟ وایِس کَرے مےٚ تَوَے میوٗٹ، یورٕ کَرے ماجہِ یار آلو۔ أمۍ اوٚن لوٗڈو یار، وٕچھِو ماجہِ کۭژاہ دَرد چھِ آسان یار۔ ماہرہ ڈار، السلام علیکم۔ وعلیکم السلام۔ ٹھیک ہو؟ میں کل خراب چینل والا ہوں بوائے۔ بس ٹھیٖک یار، ژٕ چھُکھا ٹھیٖک یارا؟ بَتہٕ کھیوٚوا کِنہٕ وٕنہِ چھِ کھٮ۪نَے؟ مےٚ ووٚن آز کَرو بایَن سۭتۍ تھوڑا کَتھ، تَوَے آوُس لایِو۔ پرنس پرویز وَنان، کچھ سانگ سناؤ۔ یارا کیٛاہ سانگ وَنَے بہٕ؟ مےٚ چھِنہٕ سانگ یار کانٛہہ یادَے، بہٕ کَتہِ سۭتۍ سانگ بوزٕ؟ بھائی، آپ کس کلاس میں پڑھتے ہو؟ بھائی، آپ نے یوٹیوب سٹارٹ کب کیا؟ یارا، بہٕ چھُس پَران 11th class, اَسہِ چھِ ایٚگزام چَلان آز، رٲتۍ چھِ اَسہِ لاسٹ پیپر۔ بیٚیہِ یوٗٹیوٗب کوٚر مےٚ آز برونٛٹھ 3 رٮ۪تھ سٹاٹ، 2-3 رٮ۪تھ گٔے۔ شاہد آفریدی چھُ وَنان، کیسے ہو جگر؟ بس ٹھیٖک یارا، ژٕ بوزناو۔ عامر ملک چھُ وَنان، آپ کی سٹڈیز کے بارے میں بتاؤ، بتا دو۔ بایا، بہٕ چھُس پَران 11th class. اَسہِ چھِ ایٚگزام چَلان آز، رٲتۍ چھِ اَسہِ لاسٹ پیپر۔ ماہرہ ڈار چھُ وَنان، کھانا کھایا؟ بس، بَتہٕ کھیوٚو، تۄہہِ کھیوٚوا بَتہٕ؟ تُہۍ کَتہِ روزان؟ بیٚیہِ میٛٲنۍ شکل چھِ اَصٕل پٲٹھۍ یِوان، اَتھ ما چھِ کینٛہہ پرٛابلِم کیمراہَس؟ بھائی، لاسٹ کوسچن ہے، آپ تھمبنیل کس ایپ سے بناتے ہو؟ بہٕ چھُس بَناوان تھمبنیل، مےٚ گوٚمُت پانہٕ مٔشِتھ یار، تَتھ کیٛاہ ناو؟ نہ، کَنوا چھُ تَتھ ناو، CANVA، کَنوا تَتھ ایپ، تَتھ پٮ۪ٹھ چھُس بہٕ تھمبنیل بَناوان۔ پرٛنٕس پرویش چھُ وَنان، سُنو نا پلیز، سُناوو نا پلیز۔ اچھا۔ بہٕ چھُس نہٕ یارا رِکاڈ وَنان کینٛہہ، ژٕ کٔرۍ زِ مےٚ کال، پَتہٕ کَرو أسۍ یار آرام سۭتۍ کَتھ، پَتہٕ بوزناوَتھ بہٕ سانٛگ اَتھ فِٹ آیَس منٛز۔ یَتھ کیٛاہ گوٚو یار؟ اَسہِ چھِ تھوڑا ییٚتہِ نٮ۪ٹ پرٛابلِم، اَسہِ چھُنہٕ نٮ۪ٹ ییٚتہِ اَصٕل پٲٹھۍ چَلٲنی بھایی۔ جعفر فیاض چھُ وَنان، بھائی میرے 3000 سبسکرائبرز ہیں لیکن ویوز اونلی 100۔ یہِ چھِ گژھان بایا، ژٕ ترٛاو ویٖڈیو ریگوٗلرلی، ژٕ وٕچھ زِ ژےٚ اَنے پانَے ویوز۔ دۄہَس ترٛاو ژٕ زٕ ترٛےٚ ویٖڈیو، بیٚیہِ کیٛاہ، پَتہٕ یِن پانَے ویوز۔ موم کی لاڈلی، موم کی لاڈلی چھِ وَنان، کہاں کے بھائی؟ بس، بہٕ چھُس روزان کۄپوارِ، تُہۍ کَتہِ چھِو روزان؟ پرٛنٕس پرویز چھُ وَنان، سب وقت کر، سب ویٹ کر رہے ہیں پلیز۔ پیپر کیسا ہوا ہے آپ کو؟ بٹ نوید۔ پیپر گٔے یارا اَصٕل۔ ژےٚ کِتھ گٔے پیپر؟ ژےٚ تہِ اوسُے نا ذرا ایگزام؟ شیٖن پیوٚوا اورٕ؟ نہ، یورٕ پیوٚو نہٕ وۄنۍ شیٖن کینٛہہ، روٗد چھُ تھوڑا تھوڑا پٮ۪وان۔ شُپیان چھِو تُہۍ روزان؟ اچھا۔ بیٚیہِ گَرِ چھِو سٲری ٹھیٖک یار؟ اَوَے۔ ابھی ٹو پیپر ہیں۔ ژےٚ کُس سٹریٖم چھِ یارا؟ اوہا، اَصٕل پٲٹھۍ۔ اچھا۔ پرٛنٕس پرویز اوس وَنان، سانٛگ بوزناو مےٚ أمِس یارا، مےٚ چھِی نہٕ سانٛگ کانٛہہ یادَے۔ یہِ ووٚن، اوکے، مت سُناو، سُنو موٗڈ آو۔ یارا، سانٛگ کیٛاہ بوزناوے بہٕ ژےٚ؟ بیٚیہِ ییٚلہِ بہٕ بیٚیہِ اَمہِ نہ لایِو، تِتھ پٲٹھۍ تھاوٕ بہٕ سانٛگ اَکھ یاد کٔرِتھ، پَتہٕ بوزناوَتھ بہٕ ژےٚ۔ بیٚیہِ چھا کینٛہہ؟ ژٕ کَتہِ چھُکھ روزان یارا؟ تُہٕنٛدِس علاقَس منٛز چھا پٮ۪وان شیٖن کِنہٕ نہ؟ ییٚتہِ چھُ وۄنۍ روٗدٕے پٮ۪وان یار سٲنِس علاقَس منٛز۔ روٗد پٮ۪وان وٕنکیٚنَس تھوڑا تھوڑا، مگر صُبحٕچ تام آسہِ ذرا شیٖن پیوٚمُت، یُتھُے اِمکان چھُ باسان۔ سجاد خانن چھُ لیوٗکھمُت، "Love from Kupwara, Sajjad Khan." Love you too bro، ژٕ تہِ چھُکھ کُپوارِ روزان، تیٚلہِ گوٚو اَصٕل۔ شاہد آفریدی چھُ وَنان، "رئیس کو جانتے ہو جو ٹک ٹاک کا فیمس ہے؟" یارا بہٕ زانان، سُہ چھِ سانہِ نِش روزان کَمٕے دوٗر، تقریٖباً 5-6 کِلوٗمیٖٹر۔ نوید چھُ وَنان، آٹو موبایل تھاو۔ نہ، آٹو موبایل، یہِ کیٛاہ گوٚو؟ تہٕ سٹریٖم۔ أمۍ سُنٛد مطلب چھُ، مےٚ چھِ سٹریٖم آرٹس۔ ویلی ٹیلنٹٲرٕس چھِ وَنان، السلام علیکم برو۔ کالٹی چھا ویٖڈیوَس ٹھیٖک کِنہٕ نہ؟ اَسہِ چھِ تھوڑا ییٚتہِ نٮ۪ٹ چَلان سلو، تَوَے۔ وٕنکیٚنَس کوٚرمَس مےٚ تھوڑا جُگاڑ وُگاڑ یار، تھوٚوُم تٔکٮ۪ن سۭتۍ موبایل دَڑرٲیِتھ۔ مےٚ ووٚن، آز کَرو بایَن سۭتۍ تھوڑا کَتھ باتھ۔ خدا کے دین کے لیے۔ یَتھ چھِ کالٹی تہِ یِوان تھاونہٕ کیٛاہ تام۔ فِلٹٲرٕس۔ علی چھِ وَنان، بایہِ گَرِ چھُو ٹھیٖک؟ بَس ٹھیٖک، تُہۍ چھِو سٲری گَرِ ٹھیٖک؟ جعفر صٲب چھُ وَنان گُڈ کالٹی۔ اچھا، تُہۍ کَتہِ چھِو جعفر صٲب روزان؟ ختم۔ آز چھُو ختم۔ اَدٕ کیٛاہ یارا، ایٚگزام چھُنہ چَلان، تَوَے ختم، بیٚیہِ کیٛاہ۔ بھائی چینل کو پرموٹ کرو۔ عٲش کٔرِتھ، ژٕ کٔرۍ زِ مےٚ اِنسٹاہَس پٮ۪ٹھ میسیج۔ اَوا، اَصٕل پٲٹھۍ۔ کُس تام چھِ کَڑان لٮ۪کہٕ تہِ یارا۔ لٮ۪کہٕ گژھن نہٕ بایا کَڑٕنۍ کینٛہہ، یہِ چھُ گُناہ۔ کر سا عٲش۔ اچھا۔ سر کۄکر ناگ، کۄکر ناگ کَتھ؟ پُلوامہ۔ لَو یوٗ ٹوٗ برٛو۔ پُلوامہِ پٮ۪ٹھ چھِو تُہۍ، گوٚو واریاہ اَصٕل۔